السلام علیکم دوستو، اُمید چھِ تُہۍ ٲسِو صحت سلامت۔ یہِ ویٖڈیو کلپ چھِ تِمن خٲطرٕ یِم پننِس پانس انسانن منٛز شُمار کران چھِ۔ ظٲہرن چھِ سُہ انسان، پلو پوشاک چھِ لاگان، کھٮ۪وان چٮ۪وان چھِ انسان سٕنٛدۍ پٲٹھۍ، مگر یُس أنٛدرِم حال چھِ تٔمِس، یہِ تٔمۍ سُنٛد ذہن چھِ، سُہ چھِ چاروایَن ہٕنٛدۍ پٲٹھۍ۔ نبی رحمت صلی اللہ علیہ وسلمو فرمو، اکھ انسان چھُ کُنہِ ساتن حیوان بنان، اکھ انسان چھُ کُنہِ ساتہٕ ہوٗن تہِ بنان۔ وننُک غرض چھِ مےٚ یہِ، اکھ انسان چھُ تِم کامہِ کران، یہِ اکھ چاروٲے کران چھِ، یہِ اکھ ہوٗن کران چھِ۔ کانٛہہ تہِ جانور وٕچھِو تُہۍ، أمِس چھَنہٕ کانٛہہ شرم و حیا، مگر یہِ عمل چھِ رٔٹمٕژ وۄنۍ اِنسانو، یِم پننِس پانس اِنسان ونان چھِ۔ آز چھِ گرن منٛز کینٛہہ حیوان تہِ روزان۔ وۄنۍ ؤنِو تُہۍ کِتھ پٲٹھۍ؟ فیملی منٛز چھِ 10 بٲژ، 15 بٲژ، ستھ بٲژ، ژور بٲژ، تِمو منٛز چھِ کینٛہہ بٲژ تِم، کینٛہہ انسان تِم، یِم حیوان سٕنٛز عمل کران چھِ۔ تِم چھِ راتس تہِ آسان زِناہس منٛز مُلوث، دۄہس تہِ آسان زِناہس منٛز مُلوث۔ تۄہہِ چھو یہِ پَے زِنا کرُن کوٗتاہ گُناہ چھُ؟ انسان ونو تس، ییٚمِس انسانس شرم و حیا آسہِ۔ ییٚلہِ شرم و حیا أکِس انسانس ختم گوٚو اور سُہ انسان گژھِ نہٕ کرُن پنُن پان شُمار انسانن منٛز کینٛہہ، بلکہِ تٔمۍ سُنٛد ذہن چھُ ختم گوٚمُت۔ ییٚمہِ ساتہٕ اکھ انسان بے حیا بنیو، ییٚمِس انسانس شرم روٗز کینٛہہ، یِتھ کٔنۍ چاروٲے چھِ آسان، کانٛہہ تہِ جانور رٔٹِن، أمِس چھَنہٕ آسان حیا کینٛہہ، أمِس چھَنہٕ شرمٕے آسان۔ مگر أکِس انسانس چھِ خۄدایَن عقل دِژمٕژ، یہِ ہیٚکہِ نہٕ تہِ کٔرِتھ کینٛہہ، یہِ جانور کران چھِ۔ میانہِ وننُک مطلب چھُ یہِ، تِم کارنامہ کٔرتو، ییٚمہِ سببہٕ تُہۍ پنُن پان انسانن منٛز شُمار کٔرِو۔ اگر تُہۍ وۄنۍ تِم کار کٔرِو، ییٚمہِ سۭتۍ شیطان تہِ منٛدچھان چھِ، اگر تُہۍ تِم کار کٔرِو، یِم جانور وتن پٮ۪ٹھ کران چھِ، اگر تِمے کار انسانن لٲگۍ کرٕنۍ، سُہ کتہِ گوٚو انسان؟ سُہ چھُ حیوان سٕنٛدِ کھۄتہٕ تہِ بدتر۔ انسان ونو تس، ییٚمِس اندر شرم و حیا آسہِ۔ شرم و حیا گوٚو ختم، سُہ سمجھزیو نہٕ بہٕ چھُس انسان، بلکہِ سُہ سمجھزیو بہٕ چھُس حیوان۔ نٔیِس ویٖڈیوَس تام کٔرِو انتظار۔ السلام علیکم۔